بسم الله الرحمن الرحيم يزن یہ آز جلوس چھ چھ تہ پتہ تہ یہ چھ حقس تہ باطل چھ زن حضرت امام صلی اللہ علیہ وسلم عراق کس شہرس کربلا اس منز پنن زو چھ بھی دیوت انسانیت اس تم سات پامال ظلم اس خلاف اس تم سات دیوت امام صلی اللہ علیہ وسلم پنن عیال پنن بچہ آج تھی حوالہ یہ پروٹسٹ کر یزیدیتس خلاف ظلم خلاف امام حسین علیہ الصلاۃ والسلام سندس ناوس پہ یہ ونکس آج دہم مشہور یہ پور ولڈس من منع یہ صرف یہ آواز ظلم خلاف مظلوم سند حق مظلومس حوالہ یہ زن ظلم جبر پریت اند ونکس سپدان تمہ حوالہ امام حسین علیہ الصلاۃ والسلام سند آواز تہ یہ ظلم خلاف ہمیشہ آواز تلن تو یزیدیتس خلاف ہمیشہ آواز تلن یوت زن یزیدیت تا ابد ختم گژھہ امام حسین علیہ الصلاۃ والسلام سن ناو دہ کھوتہ دہ روشن گژھہ تو بلند گژھہ یہ امام حسین علیہ الصلاۃ والسلام سن نشن چھ یہ انشاء اللہ رحمان تا روزہ قیامت روزہ یہ چلان تو سمبل اندرکوٹ سونہ واری سٹارٹ گژھان یہ سونہ بران اندرکوٹ پہ تو ات ستن جڑان اندرکوٹ بن مالا تو یور پتہ اس زن محلے سادات ات پہ یہ جلوس تو تمہیں پتہ اختتام گھان یہ بیس محلے سونہ بران لاسٹس.